رنگیٖنا ونان یہِ معجزہ، یہِ رنگیٖنا۔ مولا کٔرِن تُہُنٛد خانہٕ آباد۔ بیٚیہِ خصوٗصاً یُس اَمیُک ہَٹیُک استاد اوس، یُس اَسہِ نِش جُدا گوٚو، حاجی غلام مصطفیٰ صوفی صٲب، تسٕنٛدِس روحہِ پاکس پٮ۪ٹھ پٔرِو بُلند اکھ صلوات۔ غایب اوس تٔمِس خۄدایَن اکھ دیُت، پروردگارن دیُتمُت۔ مرنہٕ کِس دمس تام پکہِ تِم برابر تمے آیہِ مارسہِ، ییٚمہِ آیہِ گۄڈٕ اوس سُہ۔ زٕہٕنۍ اوس نہٕ کوٚٹ لگان، یہِ اوس پروردگار سٕنٛدِ طرفہٕ تٔمِس۔ حضرت زہرا کٔرِن تٔمِس مغفرت رحمت عطا۔ نہ کرِ تہِ سُہ مارسی کانٛہہ، نہ وۄتھِ تہِ ذٲکِر۔ خدا کٔرِنَس غریقِ بحرِ رحمت۔ پروردگار کٔرِن سون سمُن پرُن قبول۔ آوازِ بُلند الصلوات۔ ذاکر کمہِ انداز ونان؟ ییٚلہِ اوٚن تشریف پیروزی سان، جنگِ نہروان مدارنے ساقی کوثران قدرت بڑِ پہن پرو مولا سٕنٛدِ ناوٕ اکھ صلوات۔ وٲتِکھ مکانس أکِس دُرا وۄتھا سردارنے ہووُکھ دپان مکانس أکِس وٕچھُکھ دوٗرِ وَتھ گژھان۔ ہووُکھ سردارنے، اما ییٚلہِ تشریف اوٚن جنگِ نہروان کِنۍ، ساقی کوثرن جناب علی مرتضیٰ علیہ السلام۔ ترٛانہِ کیٛاہ کوٚر أمۍ لشکرِ؟ بلایہِ لگو بوٗزِتھ پانہٕ کٔرۍزیو۔ یَس یَس یاد آسہِ، سُے سُے وَنہِ۔ سپٕدۍ روان ییٚمہِ وَتہِ بے آب اوس بیابان۔ سپٕدۍ روان ییٚمہِ وَتہِ۔ پٔرِو صلوات۔ مےٚ ووٚن تۄہہِ گۄڈَے، تۄہہِ چھُو بنٛدرَس عادت گوٚمُت۔ حضرت زہرا کٔرِن تُہُنٛد خانہٕ آباد۔ بُلند اکھ صلوات۔ سپٕدۍ روان ییٚمہِ وَتہِ بے آب اوس بیابان۔ بے آب اوس بیابان ییٚمہِ وَتہِ۔ کٔرِو یہِ پَرُن قبوٗل۔ آوازِ بُلند اکھ صلوات۔ یِم پٔتِم پٔتِم تہِ وَنان روح اللہ سٕنٛدِ ناوٕ۔ ییٚمہِ وَتہِ بے آب اوس بیابان، ییٚمہِ وَتہِ۔ ییٚمہِ وَتہِ بے آب اوس بیابان، ییٚمہِ وَتہِ۔ آب پکان زٕ نہرٕ روان بیٚیِس وَتہِ منٛز آب پکان۔ بیٚیِس وَتہِ منٛز آب پکان، زٕ نہرٕ روان۔ مگر ذٲکِر کَمہِ انداز وَنان؟ گۄڈٕ پَرو بُلند اکھ صلوات۔ سپٕدۍ روان ییٚمہِ وَتہِ بے آب اوس بیابان۔ بیٚیِس وَتہِ منٛز آب پکان، زٕ نہرٕ روان۔ دَپان یِم درٛاے اَپٲری، یَپٲرۍ نہٕ ریگِستان اوس، یَپٲرۍ نہٕ آب میسر اوس۔ تان کیٛاہ یہِ ذٲکِر وَنان، پٔرِو نا بُلند اکھ صلوات۔ تَمہِ حالہٕ گرم اوس آفتاب، تَمہِ حالہٕ گرم تَمہِ حالہٕ گرم اوس آفتاب، تَمہِ حالہٕ گرم۔ تاب زن ریگہِ روانو، تاب زن ریگہِ کران ڈولِتھ کنٮ۪ن تمیُک تاب زن۔ کران ڈٲلِتھ کنٮ۪ن تمیُک تاب زن ریگہِ روان۔ دپان یُتھ اوس گرم، یِم کنہِ تام آسہٕ تِمن ٲس سٮ۪کھ بنان۔ امہِ حال اوس گرم یہِ آفتاب کران گٲلِتھ کنٮ۪ن تمیُک تاب زن ریگہِ روان۔ صلوات بر۔ گیاے تمہِ وتہِ۔ اَتہِ لشکرِ کینٛہہ قدم، کجا آیہِ تَمہِ وَتہِ لشکر۔ پٔرِو اکھ صلوات۔ کجا آیہِ تَمہِ وَتہِ لشکرِ۔ دم بدم بر لبہِ روانو، دم بدم ووتُس نہٕ تشنگی دم بدم بر۔ یِتھَے پٲٹھۍ حضرت زہرا کٔرِن یہِ پَرُن قبوٗل۔ مولا کٔرِن تۄہہِ یہِ پَرُن سَرُن قبوٗل۔ آوازِ بُلند اکھ صلوات۔ تانۍ کیٛاہ گوٚو؟ منافقن آیہِ زبان، منافق۔ صلوات، صلوات۔ منافقن چھِ پانہٕ ؤنۍ بکواس گژھٲنی، تَوَے لوٚگُن تَتہِ۔ ؤنِو حظ صلوات۔ منافقن آیہِ زبان منافق۔ مولا کٔرِن تۄہہِ یہِ پَرُن قبوٗل۔ منافقن ہُنٛد، ہاں، یہِ چھُ قصہ، یِم چھِ پانہٕ ؤنۍ آسان پتہٕ کتھٕ۔ تانۍ منافقن آیہِ زبان۔ کیٛاہ؟ منافقن آیہِ زبان، منافق۔ میدان تہِ نہر روان، میدان تہِ۔ زون نہٕ شہر یہِ میدان تہِ۔ منافقن آیہِ زبان، زون نہٕ شہر یہِ میدان تہِ نہر۔ مولا چھُنا زانان، اگر نہٕ یپٲرۍ آب چھُ، أمۍ کوٚت أمِس تپٲرۍ یپٲرۍ یہِ آب۔ اصل وتہ پٲٹھۍ۔ کمن تام دود گژھان۔ کٔرِو قربان بیٛاکھ صلوات۔ تان کیٛاہ گوٚو؟ دوٚپُن، مولان زون نا، خبر آبہٕ پُژھِ ما مَرِ لشکر؟ آبہٕ پُژھِ ما مَرِ لشکر؟ مولا چھُنا یہِ زانان؟ ہاں، ییٚلہِ منافقن آسہِ وَنُن، تِم چھِ کُنہِ طریٖقہٕ کانٛہہ، ہاں، سوال کران۔ ہاں، یہِ گوٚو جنگِ نہروانس منٛز تہِ۔ کیٛاہ؟ خود پانہٕ کٔرِو مےٚ گۄڈٕ بُلند اکھ صلوات۔ یعنی منافق آے، یِمو کیٛاہ ووٚن؟ خود پانہٕ ؤنۍ زیو مولا سٕنٛدِ ناو۔ دپان ٲسۍ از سپنہِ معلوم نما یِمو۔ شاہ علیہ الصلوۃ والسلام۔ بلند صلوات۔ از سپدِ معلوم، دوٚپُن، یہِ میٖر آبو چھُ دپان پانس، کوثرُک میٖر چھُ دپان پانس، کوثرُک میٖر۔ ییٚلہِ پانس چھُ دپان، بہٕ چھُس معجزٕ نما، بہٕ چھُس کوثرُک میٖر آب۔ چھُ دپان پانس، کوثرُک میٖر۔ چھُ دپان پانس، تیٚلہِ ؤنِو نا سٲری، از سپدِ معلوم یہِ۔ چھُ دپان پانس، کوثرُک میٖر۔ چھُ دپان پانس، کوثرُک میٖر آب۔ مگر از کیٛاہ؟ چھُ دپان پانس، آگرُک میٖر۔ یہِ چھُ پان۔ یہِ چھُ کوہیمان پان۔ اَمہِ پانہٕ سۭتۍ چھُ از تہِ۔ شامس منٛز ظُلم یِہوٚے پان۔ یہِ کیٛاہ؟ یہِ چھُ مولا سُنٛد مانن وول۔ یہِ چھُ مولا سُنٛد غلام۔ ژھٕنِوُس سر ژٔٹِتھ۔ ژھٕنِوُس نٔر ژٔٹِتھ۔ ژھٕنِوُس زنٛگ ژٔٹِتھ۔ یہِ چھُ مولا سُنٛد مانن وول۔ اللہ اکبر۔ از سپدِ معلوم یِمو۔ چھُ دپان پانس، کوثرُک میٖر۔ محمد رسول اللہ پرنس، میٲنۍ جوٲنی فدا کُنہِ ساتہٕ نہ حض بہٕ پرنس۔ مگر تُہۍ چھِو امام حسین علی۔ دپان اوس، از سپدِ معلوم۔ اے، یہِ پٔتہِ پٔتہِ وَنان نا مولا سٕنٛدِ ناوٕ، یِمو۔ میٖر آبو چھُ دپان پانس، کوثرُک میٖر۔ چھُ دپان پانس، چھُ دپان پانس، کوثرُک میٖر۔ مگر تیٚلہِ ؤنِو نا سٲری، اَسہِ تہِ کَرِ اِمام حُسینٕچ زِیارت نصیٖب۔ دَپان ٲسۍ، از سپدِ معلوم یِمو۔ آدمس ژھۄپہٕ۔ أسۍ ہٮ۪کو نہٕ ژھۄپہٕ کتہِ؟ کتہِ ہٮ۪کو ژھۄپہٕ؟ علی اصغرس کتہِ دِژٕکھ ترٛیش؟ أسۍ ہٮ۪کو ژھۄپہٕ؟ یتھ لشکرِ کِتھ پٲٹھۍ صبر، صبر، صبر۔ بلاے لگے، بلاے لگے۔ آز وٕچھو، خدایا، اَسہِ کر سارنٕے امام حسینٕنۍ زیارت نصیب۔ اَسہِ کر سارنٕے تس بے کسہِ ہٕنٛز زیارت نصیب، یۄس شامس منٛز آز چھِ کران وایو۔ آز وٕچھو کِتھ پٲٹھۍ یتھ لشکر۔ آز وٕچھو کِتھ پٲٹھۍ یتھ لشکر۔ صبر، صبر۔ بس، بلاے، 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 بلاے۔ آ، وۄنۍ گوٚو۔ ہے، بلایا لگے، بلایا۔ یہِ چھُ امام حسینُن محب۔ بلاے لگے۔ یتھ لشکر کِتھ پٲٹھۍ۔ آز وٕچھو کِتھ پٲٹھۍ یتھ لشکر۔ دشمنو ییٚلہِ یِتھِس تانہٕ وننس تہِ مُژرِ زیوان۔ ستیزا مہمان اوٚن۔ مہمان اوٚن۔ دشمنو ییٚلہِ یِتھِس تانہٕ وننس تہِ مُژرِ زیوان۔ مہمان۔ مہمان اوٚنُکھ، یِمن اوٚنُکھ، یِمن دِژٕکھ پام۔ مہمان اوٚنُکھ۔ اوسُکھ پننُے قحطِ آبن تھوومُت نسوار۔ یہِ کلام آو زن نیزا۔ دپان ادٕ کرن محب عرض۔ شیرِ خداے مےٚ رَب موجود۔ آز سانہِ یِمن ہاوکھ نا معجزٕ۔ أسۍ چھِنہٕ برداشت کران یِم دِن پام تُہنٛدِ ناوٕ۔ اگر یہِ پام روٗز نہٕ أتی یٲژ۔ تان کیٛاہ کرن جناب علی مرتضیٰ علیہ السلام؟ پٔرِو نا اکھ صلوات۔ ادٕ کرِ اکھ تسلی شاہدین، شاہدین۔ کمیٖنا یوٗت کیٛازِ چھُ تھوٚد پہن ؤنۍزیو مولا سٕنٛدِ ناوٕ۔ دستگاہ دوٚپنکھ، از وٕچھِو مےٚ کیٛاہ۔ پروردگارن ہے۔ یِتھے پٲٹھۍ بخشمُت بلاے لگے۔ سپٕدۍ لشکر جمع سوارن دٔپِو پیادن تہٕ سپٕدۍ لشکر جمع، سپٕدۍ لشکر جمع، کرِ قمبرس حُکما، کھن یتھ جایہِ زٔمیٖن۔ صلوات۔ تان کیٛاہ کوٚرُن؟ ادٕ ہیوٚت کھنُن فی الحال قمبرن غلامِ جان نثارن۔ آیس روبہٕ گٔیا زٔمیٖن تتھ حرکت کرنس نہٕ ٹھٔہرِتھ۔ بس میون جان خدا اتھ پردس۔ کوئی بولے یا نہ بولے خدا کی قسم، کوئی بولے یا نہ بولے خدا کی قسم، علی کا چاہنے والا ضرور بولے گا، چمن چمن کلی کلی، مولا علی، مولا علی۔ چمن چمن کلی کلی، مولا علی، مولا علی۔ تہٕ کرم خاندان بادشاہ حضرت علی مرتضیٰ علیہ الصلوۃ والسلام بآواز بلند صلوات۔ کیٛاہ کوٚر؟ دَپان قمبرس ووٚنُن، کھَن یَتھ جایہِ زٔمیٖن، ییٚلہِ زٔمیٖن ہیٚژٕن کھَنٕنۍ، اَتھ آیہِ بُتھِ کٔنۍ۔ یہِ حرکت کرنس ٹھٔہریو نہٕ قمبر کِہیٖنۍ۔ قمبرس ووٚنُن، "ژٕ کھس تھوٚد، بہٕ وَسہٕ پانے۔" کیٛاہ کوٚر جناب امیر علیہ السلامن؟ پٔرِو نا اکھ صلوات۔ بلاے لگو ڈٲلۍ جاو نہٕ۔ وُنیُک تام پٔکِو ٹھیٖک، حضرت زہرا کٔرِو پنُن قبوٗل۔ لیکھان ادٕ وتہِ پانے شاہِ مردان بُتھِ پن، ادٕ وتہِ پانے۔ ادٕ وتہِ پانے شاہِ مردان، ادٕ وتہِ۔ دپان، جامن دامن گردانو کٔرِتھ۔ اللہ کٔرِو یہِ پَرُن قبوٗل۔ اَدٕ پھوٚٹُے تہٕ پَکنووُ۔ اللہ کٔرِو یہِ زِیارت قبوٗل۔ کٔرتھِ زیوا، یہِ کیٛاہ کوٚرُن؟ یہِ تُلُن نَکھَس۔ کٔرتھِ زیوا جامن دامن، یہِ کوٚر نَکھَس امیٖرل۔ وۄنۍ ووٚتھ پانے۔ أمۍ کیٛاہ وُچھ؟ گرِ کنہِ اَکہِ اِشارٕ شاہ اکھ ہوا۔ زن ہشیشہ بر حوالہ شیرِ یزدان۔ مولا کٔرِو قبوٗل۔ مولان کیٛاہ کوٚر؟ اَکہِ اِشارٕ کوٚرُن۔ ہوا، ہوہُک اِشارٕ۔ زن ہشیشہ، ہشیشہ چھِ ونان ہوٚکھِس گاسہٕ ٹھٔکِس۔ دپان زن لویُن یِہوے ہیوٚر، یِتھے پٲٹھۍ تُج امیر المومنین علیہ السلام۔ یہِ کمن چھُ ہاوُن؟ یِمو ووٚن، أسۍ وٕچھو کِتھ پٲٹھۍ یتھ لشکرِ کرِ سیراب۔ یہِ چھُ تِمنٕے خٲطرٕ، یہِ چھُ مُنافِقن خٲطرٕ۔ پروردگار کٔرِن اَسہِ دوستدارن سۭتۍ محشوٗر۔ مگر بیٚیہِ کیٛاہ ووٚننس؟ تان کیٛاہ کوٚر جناب علی مرتضیٰ ہس؟ دوٚپنس، کمرو ییٚمہِ ہے پیٚٹھ وس خبر ہٮ۪تھ کس۔ ہاں، بوٗزِو پانہٕ۔ ییٚمہِ ہے پیٚٹھ وس خبر۔ نہ، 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 ژیر گژھو۔ ییٚلہِ پٔتِم پٔتِم تہِ وَنان نا، تیٚلہِ وَنہٕ بہٕ۔ ییٚمہِ ہے پیٚٹھ۔ غلامِ خاصس کمرس فرمانہِ غیب دانو غلام۔ یِتھَے پٲٹھۍ، یِتھَے پٲٹھۍ، ؤلِو اَکھ صلوات۔ جنت کا سردار علی حیدر کرار، ہے منبر جمال علی حیدر کرار، شاہ مردان، قوت پروردگار، حقا بنا لا الہ الا علی، علی ابن علی، مولا علی، من کنت مولا فہذا علی مولا۔ ہدیہ محمد و آل محمد، حضرت فاطمہ الزہرا سلام اللہ علیہا، باب المراد، باب الحوائج، ابو الفضل عباس علیہ الصلوۃ والسلام، شبیہ پیغمبر علی اکبر علیہ الصلوۃ والسلام، جد رسول اللہ صلی اللہ علیہ وآلہ وسلم، جناب زینب کبریٰ سلام اللہ علیہا، اسیران شام سادہ روئے پاک صلوات۔ أمۍ کیٛاہ وُچھ؟ اَمہِ کنہِ تلہٕ درٛایہِ ہیر۔ اَدٕ 35 پاین ؤسِتھ کمر، وُچھ سفید مکحل۔ ہاں، مگر پونٛسہٕ وُچھنس نہٕ۔ ییٚلہِ یہِ ووٚتھ، یہِ کوٚت واپس؟ مولا امیر المومنینن ووٚنُس، "ژےٚ کیٛاہ وُچھُتھ؟" دوٚپنَس، "مےٚ وُچھ اَتہِ دروازٕ بنٛد کٔرِتھ، بہٕ کھوٚتُس۔" بلاے لَگو نِندرِ روٚستُے۔ أسۍ ژھٕنان پَتہٕ کِس کٔژ۔ مولا کٔرِو تۄہہِ یہِ زیارت قبوٗل۔ ییٚلہِ أمۍ وُچھ، تان کیٛاہ کوٚر جناب علی مرتضیٰ علیہ الصلوۃ والسلامن؟ دَپان، أمۍ کٔڑ عمامہٕ منٛز کوٗنٛز تہٕ دِژٕن أمِس کَلَس۔ کَتہِ دِژنَس؟ کَتٮ۪ن؟ ہیٚرِ کَنہِ، ہیٚرِ کَنہِ۔ دوٚپنَس، بَس۔ ییٚلہِ اَمہِ کَنہِ تَلہٕ درٛاے ہیر ووٚتھ، أمۍ مٕژروو قُلُف۔ ییٚلہِ یہِ اَندَر ژاو، اَتہِ وُچھُن حوض جٔرِتھ۔ یہِ وُچھُن نگیٖنہٕ سۭتۍ جٔرِتھ۔ اَتہِ وُچھُن آبُک حوض۔ اَتھ پٮ۪ٹھ وُچھُن افتادٕ آبِ امیر المومنین۔ نعرہ حیدری، حیدری۔ مولا کٔرِو یہِ پَرُن قبوٗل۔ أمۍ کیٛاہ وُچھ؟ أمۍ وُچھ مولا، أمۍ دِتُس آبہٕ پیالہٕ، دوٚپنَس، "بٲگراو۔" یُتھُے یہِ کھوٚت، اَتہِ وُچھُن ہیٚرِ کَنہِ مولا۔ کیٛاہ ووٚننَس؟ دوٚپنَس، "کمرو، معلوٗم گوٚے نا وُنہِ میون شان؟ دشتِ ارجن چھُے مشان۔" صلوات بر محمد۔ دوٚپنَس، کمرو، معلوٗم گوٚے نا۔ چھُے مشان قصے سر، دشتِ ارجن چھُے آبُک آگُر چھُ آگہٕ امیر۔ ذٲکِر وَنان، بہٕ کوٗتاہ وَنہٕ معجزے امیر، بہٕ کوٗتاہ وَنہٕ، بہٕ کوٗتاہ کَرٕ برداش، چھُم دِل زَن داش دِوان جوشا، گٲم جِگرس کبابو گژھنس نا، دیُت مٲلِکِ کوثر۔ آز دپان امام حسین اکھ تریشہِ دام۔ امام حسین ونان سادا بہٕ نا کڑٕ ہن نہٕ۔ مےٚ نے بٔنِتھ آسہِ ہا آمُت، بہٕ نا کڑٕ ہن نہٕ۔ بہٕ نا ہٮ۪مہٕ ہا نہٕ ناو آبُک۔ اللہ اکبر۔ ووٚن مےٚ، بس بہٕ وَنو زٕ وَتھ وَدنَس۔ ؤلِو، أمِس عزادارس، أمِس محب، أمۍ مصنفن ترٛوو قلم پتھر۔ ترٛایہِ نا، ترٛایہِ نا۔ مولانا آب کوٚڑ، مگر امام حسین اکھ تریشہِ دام۔ آہ مرگو۔ وۄنۍ چھُس مران فراق۔ ہے بابا، دوٚپ زُو اَتھ پَتہٕ۔ ہیٚکوٕ ؤنِتھ کَتہِ آوو؟ نَرِ تُلِتھ کربلو۔ یتھ مجلس منٛز پننہِ پننہِ جایہِ نرِ، بہٕ چھُس مران پھران علی اصغرُن۔ بہٕ چھُس مران پھران کربلو۔ پتہٕ ؤنِو تُہۍ، اَکہِ لَٹہِ دیٖتو پتہٕ۔ دَپان، علی اصغر اوس کِتھ پٲٹھۍ؟ دَپان، علی اصغر اوس کِتھ پٲٹھۍ؟ دَپان، یِتھ پٲٹھۍ گاڈ آبَس منٛز چھِ سیٚدِ تُلان۔ یِتھَے پٲٹھۍ اوس علی اصغر سیٚدِ تُلان۔ دَپان، تیوٗتاہ اوس نہٕ وزن علی اصغر۔ تیوٗتاہ اوس تیٖرس سُہ تیٖر، سُہ تیٖر، یُس أکِس اطفالس چھُ پیوست کران۔ یُس أکِس پیوست کران۔ دَپان، ییٚلہِ تیٖر گوٚو، تَمہِ چھَنہٕ تَسٕنٛز بِلال اصغر۔ پَتُن چھُنا؟ اصغرٕنۍ دیدٕ واریاہ۔ اصغرٕنۍ دیدٕ واریاہ۔ علی اکبرٕنۍ دیدٕ واریاہ۔ حسین واریاہ۔ مسافر واریاہ۔ علی اصغر۔ مےٚ نہ تگان وننہٕ بہٕ کیٛاہ وَنہٕ علی اصغرس مُتعلق۔ اَکہِ لَٹہِ دِیِو پَتھر، اَکہِ لَٹہِ، اَکہِ لَٹہِ دِیِو پَتھر۔ مگر تیٚلہِ چھُنہٕ پوٚتُر ماجہِ تہِ رَٹان تَتہِ۔ پوٚتُر ماجہِ اصغر۔ کیٛاہ ووٚنُن؟ علی اصغرٕنۍ دیدٕ روزیٛا وَدان؟ علی اصغرٕنۍ دیدٕ وٕچھا؟ علی اصغرٕنۍ دیدٕ وٕچھا؟ کیٛاہ؟ علی اصغرُن کھۄر تَچھُن، کھۄر تَچھُن وٕچھا؟ دَپان، بابا دٔزِو۔ تَمہِ ساتہٕ ہسا بِلال اصغر۔ اَکہِ لَٹہِ بیٚیہِ پَتھر۔ اَکہِ لَٹہِ۔ صبر، صبر۔ ییٚلہِ، اللہ اکبر، اَمہِ کھۄتہٕ بوٚڑ مُصیٖبتٕے چھُنہٕ کانٛہہ۔ بہٕ وَنَے، بہٕ وَنَے، بہٕ وَنَے۔ اَکہِ لَٹہِ۔ دَپان ییٚلہِ کۄچھِ منٛز اوس علی اصغر تیٚلہِ، أمِس چھَنا ترٛیش چیٚنۍ، یہِ کیٛاہ؟ ہا؟ کۄچھِ منٛز چھُ علی اصغر کٔمِس دٮ۪دِ۔ دٮ۪د چھِ وَدان۔ دٮ۪دِ چھُ اکھ اکھ اوٚش پھیوٗر وَسان۔ علی اصغر چھُ اَتھ ٲس داران۔ اوٚش پھیران چھُ ٲس داران۔ یوٗتاہ وَسان چانہِ اصغر۔ اَکہِ لَٹہِ بِہِو پَتھر۔ أمۍ چھُ ووٚنمُت مُصنِفَن، سۄ موج گٔیا سایہِ، یۄس معصوم آسان تاپہٕ کرٛایہِ، یہِ چھُ گنہگار۔ خدا ؤلِتھ میٛانہِ صٲبَس غریٖقِ بحرِ رحمت، کِتھ پٲٹھۍ چھَنہٕ مضموٗنٕچ ادائیگی کٔرمٕژ۔ مگر دٮ۪د وَدان اورٕ، یورٕ علی اصغر ٲس داران، یورٕ علی اصغر ٲس داران۔ دَپان کِتھ پٲٹھۍ اوس ٲس وہران، یِتھ پٲٹھۍ گاڈ چھِ آبَس منٛز۔ اے بابا دوزو، مگر حال زانہِ امام حسین خدا، مگر کُس مُسافر، کُس بے کس، آ مر گوٚو۔ ییٚتہِ رے۔